السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کٔشیٖرِ متعلق کتھ۔ تۄہہِ آسیو پَیی کہِ کٔشیٖرِ ہٕنٛدٮ۪ن واریاہن جایَن پیوٚو آز ڈونٛٹھ، واریاہن جایَن پیوٚو روٗد تہِ۔ تہٕ گۄڈٕ ترٛٲیِو تُہۍ یِمن ویڈیو کلپ پٮ۪ٹھ نظر، یِم زن وٕنکیٚس برونٛٹھ کُن چھِ آمژٕ، تَمہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ اَسہِ بچٲیِو، کانٛہہ چھُ اَسہِ بچٲیِو، أسۍ مٲرِکھ وٕنکیٚن۔ اَسہِ وَنیٛاو ہمساین کُلۍ ژٔٹِو، یِمو ژٔٹۍ نہٕ کٲنٛسہِ ہمساین کُلۍ۔ أسۍ مٲرۍ یِمو وٕنکیٚن، کانٛہہ یِیہِ وٕنکیٚن فوٹو اَسہِ بچٲیِو ییٚتہِ۔ أسۍ کران تحصیلدارس اپیٖل، تحصیلدار صٲبس، ییٚمۍ تحصیلدار صٲب کران اپیٖل، اَسہِ بچٲیِو وٕنکیٚن۔ اَسہِ وَنیٛاو ہمساین کُلۍ ژٔٹِو، یِمو مون نہٕ ہمساین ٹوٹل کِہیٖنۍ کُلۍ ژَٹٕنۍ۔ تُہۍ وٕچھِو وٕنکیٚس سٲنۍ حالات کیٛاہ چھِ۔ وۄنۍ کیٛاہ چھِو تُہۍ وَنان اَتھ بارَس منٛز حظ؟ تحصیلدارس، پُلیٖسس اعلان، پُلیٖس اَشمُقام SHOس، سُہ یِیہِ فوٹو پٲٹھۍ اَسہِ بچٲیِن ییٚتھس۔ گاڑِ SHO Aishmuqam. گاڑِ چھا کینٛہہ گوٚمُت نۄقصان؟ گاڑِ گوٚو نۄقصان، مکانس نۄقصان۔ أسۍ کران SHOس اپیٖل اَشمُقام، بیٚیہِ تحصیلدار پہلگامس، گوٚو سون مکان، سون عیال بچٲیِن وٕنکیٚن۔ اَتھ وَنان SHOس یا تحصیلدار صٲبس، یِم ہسا چھِ کُلۍ، یہِ وٕچھِو حظ أسۍ مٲرِکھ وٕنکیٚن۔ یپٲرۍ حظ گوٚو سٲنۍ حالات۔ یہِ بس۔ یہ دیکھیے کرسی کا حال کیا کیا اولے نے۔ یہ دیکھ سکتے ہیں آپ کرسیوں کا کیا حال ہوا ہے۔ یہ دیکھیے سیب، سیبوں کا حال کیا ہے۔ سارے کو فون۔ دوستو، وٕچھِو تُہۍ یِم ویڈیو کلپ، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن، کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، بیٚیہِ اگر سانہِ چینلہِ پٮ۪ٹھ چھِو نٔے، چینل کٔرۍزیو ضروٗر سبسکرایب۔ مِلو نٔیِس ویڈیوَس منٛز، توٚتَس تام دِیِو اِجازت، اللہ حافظ۔